چوٗنٛکہِ ییٚلہِ کینسرُک معاملہٕ چھُ یِوان اور بہٕ چھُس پنُن پان اتھ سۭتۍ منسلک کران، کیازِ ییٚمہِ ساتہٕ ییٚتھس مےٚ یتھ ٹایٹل وُچھ، یہِ کینسر، یہِ زانہِ سُہ ییٚمِس اتھ تٮ۪نٛگلس پٮ۪ٹھ کھۄر چھُ پٮ۪وان، یہِ زانہٕ بہٕ ییٚمہِ ساتہٕ بہٕ دٲدِس اندر ہٮ۪نہٕ آس، ییٚمہِ ساتہٕ بہٕ تکلیفس اندر ہٮ۪نہٕ آس اور ہٮ۪رٕ اوسُم رب العالمین اور یتھ زٔمیٖنس پٮ۪ٹھ ٲس جمعیت اہل حدیث جموں کشمیر۔ اللہ تعالیٰ کٔرِنۍ یتھ جماعتس وسعت عطا، رب العالمین کٔرِنۍ یتھ مدد عطا۔ مےٚ چھُ سُہ دۄہ یاد ییٚمہِ ساتہٕ بہٕ درٛاس علاج معالجہٕ خٲطرٕ، پتہٕ اوسُس قٲضۍ گُنڈ کِس بازرس اندر گاڑِ منٛز گوس سوار، مےٚ ٲسۍ زٕ بچہِ پانس سۭتۍ۔ ییٚمہِ ساتہٕ یِمو مےٚ رۄخصت دیُت، مےٚ دوٚپ شاید چھُ میانہِ زندگی ہُنٛد ٲخری مراحل۔ لیکن ییٚلہِ بہٕ واپس آس، وٕچھِو جماعت کتھ چھِ لگان، وٕچھِو جماعتٕکۍ سربراہ کتھ چھِ لگان، وٕچھِو یِم قائد کتھ چھِ لگان۔ ییٚلہِ بہٕ واپس آس پننِس عیالس اندر، امہِ پتہٕ بیوٗٹھُس پننِس عیالس اندر اور امہِ پتہٕ آو مےٚ پنُن عیال برونٛہہ کُن۔ عیال لوٚگ مےٚ وننہِ، مےٚ وٲتۍ شُرۍ وننہِ، اے سانہِ اوبا، أسۍ نا ٲسۍ غذا کھٮ۪وان، أسۍ نا ٲسۍ غذا کھٮ۪وان، أسۍ ہا ٲسۍ شامن آسان ودان، أسۍ ہا ٲسۍ شامن صرف ربس زارٕ پار کران، اے سانہِ مالہِ۔ لیکن اسہِ ہا وُچھ جمعیت اہل حدیث جموں کشمیرُک بالخصوص ییٚمہِ ساتہٕ مولانا مشتاق احمد میری صٲب اوس یِوان، شامُک پہر اوس آسان، قریب قریب اوس پرٛٮ۪تھ دۄہ یِوان ویری صٲب شامن میون گرٕ۔ امہِ پتہٕ اوس میٲنِس عیالس ہمت دِوان، اے تٔمِس نہ چھُ پرواے کینٛہہ، تٔمِس چھِ جماعت سۭتۍ۔ اکھ چھُ وٕنکٮ۪ن چھُ پٔزۍ پٲٹھۍ حوصلہٕ افزٲیی کرٕنۍ یتھ، یِم اتھ تکلیفس اندر ہٮ۪نہٕ چھِ یِوان، تِمن اگر نہٕ غذا آسہِ، لیکن دوا پھوٚل گژھٮ۪کھ آسُن، کیازِ یہِ بٮ۪مٲرۍ چھِ انسانس مٲلی طور تہِ کمزور کران، یہِ چھِ انسانس اقتصٲدی طور تہِ قربان کران۔ پٔزۍ پٲٹھۍ چھُ حوصلہٕ افزٲیی، پٔزۍ پٲٹھۍ پزِ اسہِ یِمن جوانن لول برُن، یِم گرٕ پتہٕ گرٕ چھِ بیٚچھنہٕ خٲطرٕ نیران، یِم گرٕ پتہٕ گرٕ دامنہٕ پھٲلاوان، یِم کالہٕ أکِس سۭتۍ، صُبحن بیٚیِس سۭتۍ، امہِ خٲطرٕ دامن پھٲلاوان۔ ہیو، أسۍ نہ حظ چھُ پننہِ خٲطرٕ منٛگان کینٛہہ، أسۍ ہا ترٛاوو ییٚتہِ کینسر پیشنٹن کرو علاج، تِمن ہا آسو دوا پھوٚل دِوان، کیازِ یہِ حظ زانہِ سُہ یُس اتھ کُڑرِس عذاب تکلیفس اندر ہٮ۪نہٕ چھُ یِوان۔ رب العالمینس منٛگو، رب العالمینہ یِمن جوانن کر ہمت عطا، رب العالمینہ یِمن کر استقامت عطا، رب العالمینہ یِمن کر رٕژر عطا۔ پٔزۍ پٲٹھۍ اوس ونان عبدالمجید ندا صٲب، ییٚتہِ یِمن مبارک بٲدی، تتہِ چھُ گۄڈٕ یِہُنٛد مول موج مبارک بٲدی ہُنٛد مستحق۔ آز چھِو تُہۍ وٕچھان جوان کتھ کتھ پریشٲنی اندر چھِ مبتلا۔ یِم جوان چھِ گرٕ پتہٕ گرٕ پھیران، یِم جوان چھِ دُکان پتہٕ دُکان پھیران، امہِ پتہٕ چھُ پنُن دامان، یِم ہسا پڑھا لکھا، یِم ہسا MSc، یِم ہسا BA کٔرِتھ، یِم ہسا رٕتٮ۪ن خاندانن ہٕنٛدۍ، لیکن یِم چھِ پنُن وقت کڑان، پتہٕ چھِ ژےٚ بٲیِس برونٛہہ کُن یِوان، پتہٕ یِوان دُکاندارس برونٛہہ کُن پنُن دامان پھٲلٲیِتھ، بٔڑ ڈگری کٔرِتھ، پتہٕ پھٲلاوان پنُن دامنہٕ۔ ہے، بہٕ ہا چھُس یہِ کینسر پیشنٹ سٕنٛدِ خٲطرٕ پنُن دامنہٕ پھٲلاوان۔ یِمن دامنن ٲسۍزیو بھرپوٗر معاونت کران، یِمن کٔرِو حوصلہٕ افزٲیی، یِمن کٔرِو عزت افزٲیی، کیازِ پگاہ چھُو جواب دیُن رۄبہٕ سٕنٛدِس دربارس اندر۔ السلام عليكم ورحمة الله وبركاته. قال الله تعالى وتبارك في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وتعاونوا على البر والتقوى ولا تعاونوا على الإثم والعدوان. وقال النبي صلى الله عليه وسلم: ارحموا من في الأرض يرحمكم من في السماء. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دنیا زانتن ناپایدٲری، ادٕ مالہِ پھیریو۔ دنیا زانتن ناپایدٲری، ادٕ مالہِ پھیریو۔ از یا پگاہ روچو نیری، ادٕ مالہِ پھیریو۔ ملک الموت ییٚلہِ نادس وادس کیٛاہ ونہِ ہیس؟ ملک الموت ییٚلہِ نادس وادس کیٛاہ ونہِ ہیس؟ سارنٕے سکندرن وٕچھِنۍ انوٲری، ادٕ مالہِ پھیریو۔ دنیا زانتن ناپایدٲری، ادٕ مالہِ پھیریو۔ أدرِس پانس ولنی کفنا منٛز توبوٗدس تراونَے۔ ترٲوِتھ یِنَے منٛز مٲدانس، ژےٚ تہٕ غٲر زانس تتہِ چھے کٲم۔ ژانہِ رۄب جنتس دیٖزِ انوٲری، ادٕ مالہِ پھیریو۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ۔ بیٚیہِ سٕنٛدۍ بیش بہا درود و سلام، درود عظمت بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ گوٚو وعظ پرُن، بیٚیہِ گوٚو پننِس پانس تھوڑا سمجھنٕچ کوٗشش کرٕنۍ۔ أسۍ سٲری چھِ زانان، أسۍ کمہِ مقصد خٲطرٕ چھِ ییٚتہِ جمع گٔمٕتۍ۔ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ اسہِ زٲنراوان، اسہِ ہیٚچھناوان۔ اکھ گوٚو انسانن خدمت۔ أسۍ ییٚلہِ حدیثن ہٕنٛز کتاب چھِ پران، تتہِ چھِ أسۍ یہِ حدیث مبارک تہِ لبان۔ اکھ بدکار خاتوٗن ٲس، أمِسٕے پیٚیہِ تریشہِ ہٕنٛز ضروٗرت۔ أمۍ کٔر یہِ تریش حٲصِل، پننِس پانس کوٚرُن اطمینان حٲصِل تریش چنہٕ سۭتۍ۔ اور اتھ دوران گوٚو أمِس اکھ ہوٗن نظرِ، ییٚمِس ہوٗنِس تہِ تریشہِ ہٕنٛز ضروٗرت ٲس۔ انسانن خدمت کرٕنۍ چھِ دور کی بات۔ تُہۍ وٕچھِو، یہِ چھُ سُہ مخلوق یُس اَسہِ ناپسند چھُ بظٲہِر۔ أمِس ہوٗنِس دِژ أمۍ بدکار خاتوٗنہِ تریش۔ حدیثٕکۍ الفاظ چھِ، فشکر اللہ لہ وغفر لہ۔ اللہ تعالیٰ ہس آیہِ یہِ عمل پسند اور أمِس خاتوٗنہِ کوٚر مغفرت رب العالمین۔ اور بیٛاکھ خاتوٗن چھِ، أمۍ ٲس برٛیڈ تھٲومٕژ بنٛد۔ أمۍ ٲس برٛیڈ تھٲومٕژ بنٛد اور نتیٖجہٕ درٛاو، أمِس برٛیڈِ گوٚو موت واقع۔ أمِس خاتوٗنہِ بنیو سبب یِہوٚے برٛیڈ بنٛد تھاوٕنۍ جہنم۔ مُسلمانو، جمع گژھن والیو، تُہۍ وٕچھِو أسۍ کِتھ کٔنۍ چھِ ہیٚچھنٲومٕتۍ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اَسہِ چھِ یٲری کٔرمٕژ رب العالمیٖنن۔ حدیث مبارک چھُ، "اغتنم خمسا قبل خمس"۔ پانٛژھ چیٖز زٲنِو غنیٖمت، پانٛژو چیٖزو برٛونٛہہ۔ تتھ اندر فرموو اکھ چیٖز حضرت رسول اکرم صلی اللہ علیہ وسلم، فرموو، "وغناک قبل فقرک"۔ آسن والیو، پونٛسہٕ والیو، مالہٕ والیو، اتھ مالس بن قدردان، اتھ آسنس بن قدردان۔ کیازِ روئے زمینس پٮ۪ٹھ چھُ انسان وٕچھان، کالہٕ چھُ انسان دِنہٕ وول آسان، اگر روٚف ژکہِ گوٚو، صبحن چھُ رٹن وول آسان۔ تُہۍ چھِو وٕچھان، تذکر چھُ چلان کینسرُک۔ تُہۍ وٕچھِو أمِس انسانس کۭژاہ یٲری تہٕ یاوری چھِ کٔرمٕژ رب العالمیٖنن۔ ییٚمِس انسانس متعلق ووٚن ربن، "لقد خلقنا الانسان فی احسن تقویم"۔ اکھ اکھ تان چھُ تیوٗت مۄلُل تہٕ قۭمتی۔ پرٛٮ۪تھ دۄہ چھِو تُہۍ وٕچھان میٖڈیاہَس پٮ۪ٹھ، ہے، فلٲنِس چھُ یہِ تان گوٚمُت خراب، یوٗت چھُ یِوان رقم، قریب قریب چھُ 50 لچھ، 60 لچھ أکِس أکِس تانَس یِوان خرٕچ۔ اَسہِ آو وننہٕ، ہے لُکو، ہے واز پرن والیو، واز بوزن والیو، داووا مرضاکم بالصدقہ، پننٮ۪ن دادٮ۪ن کٔرِو علاج، پننٮ۪ن بٮ۪مارٮ۪ن کٔرِو علاج۔ فرمووُکھ خرچاونہٕ سۭتۍ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور امہِ حدیث مبارکُک ٲخری ٹُکرٕ چھُ، "وحیاتک قبل موتک"، پننہِ زندگی بٔنِو قدردان اَمہِ برونٛہہ کہِ تۄہہِ گژھِ موتہٕ سۭتۍ ملاقات۔ امام مسلمن چھُ اوٚنمُت حدیث مبارک۔ دولت تھاون والہِ، حدیث مبارک چھُ امام مسلمن اوٚنمُت۔ فرماوان، قال خرج رسول اللہ ذات یوم او لیلۃ۔ فرماوان، دۄہا بنیو، پننہِ حجرٕ منٛز درٛاو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ملاقات گوٚو پننِس یارس ابو بکر صدیق رضی اللہ تعالیٰ عنہ سۭتۍ۔ ملاقات گوٚو پننِس یارس فاروق اعظم رضی اللہ تعالیٰ عنہ سۭتۍ۔ روایتن اندر چھُ آمُت، یہِ دۄہ ٲسا کِنہٕ روتل ٲس؟ یعنی یہِ چھُنہٕ تذکر آمُت کرنہٕ۔ فرماوُن، ییٚلہِ یِم پنٕنۍ یہِ عارضہٕ وٕچھ حضرت رسول کریم صلی اللہ علیہ وسلمن، اے کھنہٕ بلکی مال تھاون والیا، اے پونٛسہٕ تھاون والیا، اے دولت تھاون والیا، وٕچھ پیغام کیٛاہ چھُے وٕنکٮ۪ن۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم پننٮ۪ن یارن سۭتۍ ملاقات کران، فقال ما اخرجکما من بیوتکما ہذہ الساعہ۔ اے میانیو دۄیو ساتھیو، مےٚ ؤنۍتو، لُکھے چھِ وٕنکٮ۪ن آرامس اندر، لُکھے چھِ وٕنکٮ۪ن خواب گاہن اندر، لُکھے چھِ پننٮ۪ن مکانن اندر وٕنکٮ۪ن آرام فرما۔ اے میانیو دۄیو یارو، مےٚ ؤنۍتو، تُہۍ کیٛازِ چھِو وٕنکٮ۪ن پننہِ گرِ نٮ۪بر؟ یِم دۄشوے لٔگۍ بیک زبان وننہِ، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، اسہِ نہ حض اوس پننِس گرس اندر کِہیٖنۍ، أسۍ حض درٛاے بسبب یہِ بۄچھِ یا رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ نہ حض اوس گرس اندر کِہیٖنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ لیکن ییٚلہِ یہِ بوٗز غریٖبن ہٕنٛدۍ غمخوار پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلمن، اکھ گوٚو ونُن، ہے بہٕ کرٕ غریٖبن مدد۔ مسلمانو، جمع گژھن والیو، یہِ پرٛژھِو تٔمِس غریٖبس، ییٚمِس کوٗر چھِ آسان بالغ، ییٚمِس غریٖبس کوٗر چھِ آسان مٲنٛزِ اتھو پرٛاران، أمِس چھُنہٕ آرام یِوان، یہِ چھُنہٕ آرام ترٛاوان، یہِ چھُ بے قرار گژھان، یہِ چھُ اکھ نظر دِوان کورِ کُن، بیٛاکھ نظر دِوان پننِس غُربتس کُن، دپان، پانو، ژٕ ہا چھُکھ غریٖب، کوٗر چھے بالغ گٔمٕژ، یا چھے مٲنٛزِ اتھو پرٛاران، أمِس کیٛاہ کرٮ۪کھ، یہِ کِتھ کٔنۍ والہِ ہٮ۪ن نکھٕ؟ لیکن ذہنس چھُس دباو پٮ۪وان، أمِس چھُ پٮ۪وان یاد، اسلام آبادس اندر چھِ واریاہ کٲم کرن وٲلۍ، رب العالمیٖنن چھِ واریاہ خۄجہِ تھٲومٕتۍ، یتھ اندر چھُ دارالخیریہ۔ أمِس خۄجس غریٖبس پٮ۪وان یاد، مےٚ کیٛاہ چھُ پرواے، ادٕ چھُس غریٖب، میٲنۍ کوٗر چھِ مٲنٛزِ اتھو پرٛاران، مےٚ کیٛاہ چھُ پرواے؟ مے رب العالمیٖنن چھِ کٔرمٕژ کارسٲزی، رب العالمیٖنن ہے جوانن کوٚرمُت توفیق عطا، رب العالمیٖنن ہے اکھ NGO کٔرمٕژ کھڑا دارالخیریہ کِس ناوس پٮ۪ٹھ۔ یِم میانہِ کورِ نکھٕ والن، یِم میانہِ کورِ نکھٕ تہٕ ڈکھٕ والن، ادٕ چھُ یہِ مسلمان تراوان آرام۔ مسلمانو، یہِ جنت چھُنہٕ کتھو سۭتۍ حٲصِل گژھان، یہِ جنت چھُنہٕ کتھو سۭتۍ حٲصِل گژھان۔ مسلمانو، فرماوان ابو بکر رضی اللہ تعالیٰ عنہ، فاروق اعظم رضی اللہ تعالیٰ عنہ سۭتۍ ملاقات کران حضرت رسول کریم صلی اللہ علیہ وسلم، اے میانیو یارو، لُکھ ہے وٕنکٮ۪ن پننٮ۪ن گرن اندر آرام ترٲیِتھ۔ میانیو دویو ساتھیو، تُہۍ کیٛازِ چھِو پننہِ گرِ نٮ۪بر؟ یِم دۄشوے لٔگۍ بیک زبان وننہِ، اسہِ آسہٕ بۄچھِ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ بوٗز حضرت رسول اکرم صلی اللہ علیہ وسلم۔ جواب فرمویکھ، قال وانا والذی نفسی بیدہ لاخرجنی الذی اخرجکما۔ اے میانیو دویو ساتھیو، مہ گٔژھِو کم ہمت۔ اے میانیو دویو ساتھیو، مہ بٔرِو غم تہٕ مہ بٔرِو پرواہ۔ ییٚمۍ چیٖزن تُہۍ پننہِ گرِ کٔڑِوٕ، تٔمی چیٖزن کوٚڑ پننہِ گرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو ساتھیو، میانیو یارو، اے ابو بکر رضی اللہ تعالیٰ عنہ، اے عمر رضی اللہ تعالیٰ عنہ، مےٚ تہِ نا اوس گرِ کِہیٖنۍ، مےٚ تہِ نا اوس گرِ کِہیٖنۍ۔ اَمی چیٖزن ہا کوٚڑ پننہِ گرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ درٛاے، تۄہہِ چھُو بوٗزمُت، امہِ پتہٕ گٔے أکِس مسلمان سُنٛد گرٕ، أمۍ کٔر یِمن مہمان نوٲزی۔ امہِ پتہٕ چھِ یِم نعمت تناول کران اور یِمن چھُ وعظ پران حضرت رسول کریم صلی اللہ علیہ وسلم۔ اے میانیو دویو ساتھیو، کھیوٚن ہا گوٚو مُبارک، چیوٚن گوٚو مُبارک، دولت آسٕنۍ مُبارک، پونٛسہٕ آسٕنۍ مُبارک، لیکن سوال ہا کریو رب العالمین۔ پرٛژھنایِو رۄبہٕ سٕنٛدِس دربارس اندر۔ مسلمانو، غریب پرور اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر آیہِ مسلمانن ہٕنٛز اکھ جماعت آیہِ۔ تُہۍ ٲسِو دپان، اسہِ چھِ صرف نمازے ہوت پرنہِ، نمازے ہوت چھنہٕ جنتس واتنہٕ خٲطرٕ کٲفی و شک۔ رسول اکرم صلی اللہ علیہ وسلم مجلس اندر پننہِ چشمانہِ مبارک تُلان، اتہِ گٔیکھ جماعت اکھ نظرِ، یِمے ٲسۍ غریب مسلمان، یِمے ٲسۍ غریب مسلمان۔ ییٚلہِ یِمن مسلمانن کُن پننہِ چشمانہِ مبارک تُجہِ حضرت رسول کریم صلی اللہ علیہ وسلمن، یِمن اوس سُہ لباس لٲگِتھ، یِم حض اوس موسمس خلاف لباس لٲگِتھ، یِمن اوس رٮ۪تہٕ کالس اندر ونٛدُک لباس لٲگِتھ۔ موقعہٕ محل ٲسۍ کتھ کران حضرت رسول کریم صلی اللہ علیہ وسلم۔ امہِ ساتہٕ پوٚرُکھ خطبہٕ، امہِ ساتہٕ پوٚرُکھ وعظ، امہِ ساتہٕ ہیٚچھنٲیِکھ لُکھ افادیت، اہمیت صدقہٕ خیراتس۔ ییٚلہِ یہِ وعظ پوٚر رسول اکرم صلی اللہ علیہ وسلم، مانا گوٚو، ہے صحابو، تۄہہِ ہا چھو یٲری کٔرمٕژ رب العالمیٖنن، تۄہہِ ہا چھُو سوٗزمُت رب العالمیٖنن، تۄہہِ ہا چھُو ربن دُنیٲوی طور مالا مال کٔرمٕتۍ دولت سۭتۍ۔ اپیل کرن وول چھُ محمد عربی صلی اللہ علیہ وسلم۔ تُہۍ چھِو وٕچھان سٲنِس جماعتس اندر، ییٚتھس تُہۍ وٕچھِو مشتاق احمد ویری پنُن دامنہٕ پھٔہلاوان۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ انعام و اکرام۔ کیازِ ییٚلہِ أسۍ سیرت مبارک چھِ پران، رسول کریم صلی اللہ علیہ وسلم صحابۃ الکبارن اپیل کران، میانیو یارو، مےٚ ہا پیٚیہِ نظر، یتھ اجتماع گاہس اندر ہا وٕچھِم کینٛہہ مسلمان، یِمن ہا چھم زٔٹ برابر، یِمن ہا چھُم لباس برابر۔ جریر بن عبداللہ فرماوان رضی اللہ تعالیٰ عنہ، امام مسلمن اوٚنمُت حدیث مبارک، فرماوان امہِ ساتہٕ پوٚر وعظ، اپیل کٔر حضرت رسول کریمن صلی اللہ علیہ وسلمن، صحابو، تۄہہِ چھُو سوٗزمُت رب العالمیٖنن، آز چھُو اپیل کران، آز چھُ پنُن دامانہِ مُبارک پھٲلاوان رسول کریم صلی اللہ علیہ وسلم۔ مال أنِو، مالٕچ چھِ ضروٗرت، یِمن کرہا مدد، یِمن انہا رُت لباس، یِمن انہا رُت لباس۔ اپیل چھُو تُہۍ کران محمد عربی صلی اللہ علیہ وسلم۔ صحابۃ الکبارو بوٗز یہِ واز، لیکن یِمو کٔر ہنا دیری اننس اندر، یِمو کٔر ہنا دیری اننس اندر۔ راوی دپان، مےٚ ترٲو رویہِ مُبارکس نظر، رویہِ مُبارک گوٚو مغموم حضرت رسول کریم صلی اللہ علیہ وسلمس۔ اما بیٚیہِ پریاو صحابن واز، مےٚ دپیاو یِمن خرچٲیِو، مےٚ دپیاو یِمن دِیِو، مےٚ دپیاو یِمن ییٚمہِ چیٖزٕچ چھِ ضروٗرت، یِمو کیازِ کوٚر تاخیر خرچاونس اندر؟ دپان رویہِ مُبارک پٮ۪ٹھ گٔے غمی ہٕنٛدۍ آثار نمودار حضرت رسول کریم صلی اللہ علیہ وسلمس۔ امہِ پتہٕ آو اکھ انصٲرۍ مُسلمان اکھ، أمۍ أنۍ ٹھیلہٕ ہنا اکھ۔ اتھ ٹھیلس اندر ٲس چٲنٛدۍ بٔرِتھ۔ یہِ ترٲوٕن برونٛہہ کَنہِ رسول کریم صلی اللہ علیہ وسلمس۔ آز چھُ وٕچھُن أمِس مُسلمان سُنٛد، أمِس انصٲری مُسلمان سُنٛد کردار کُس کرِ آز ادا یتھ مجلس اندر۔ مُسلمانو، اَندِ اننٕچ ٲس تور۔ فرماوان، مالن ہٕنٛدۍ انبار گوٚو برونٛہہ کَنہِ کھڑا حضرت رسول کریم صلی اللہ علیہ وسلمس۔ اختتام کرٕ بہٕ ییٚتھۍ پٮ۪ٹھ، کیازِ ویری صٲبُن واز چھُ بوزُن۔ یتھ ونن وول ونان، دپان، تنہِ کفنہٕ ولہِ نی تورُک لباس، بُتھ وٕچھنَے پنٕنۍ خاصو آ۔ تنہِ کفنہٕ ولہِ نی تورُک لباس، بُتھ وٕچھنَے پنٕنۍ خاصو۔ ییٚلہِ وارِ وارِ ترٛاوان ٲخری نظر، وۄتھ اِنسان وٲژٕے وٲری سکھر۔ وۄنۍ کٲنٛسہِ دَپان، ہے، سِمٹَس 500 ٹھیلہٕ، حتیٰ کہِ تیٖژ بوٚڑ رقم چھَنہٕ یہِ۔ اللہ تعالیٰ سٕنٛدِ فضلہٕ تہٕ احسانہٕ سۭتۍ، تُہنٛدِ تعاوُن سۭتۍ بناوون أسۍ یہِ بِلڈِنٛگ أزۍ اِنشاءاللہ۔ اور أسۍ چھِ زانان، اَمہِ پتہٕ أمِس خۄجَس وَنان، خۄجہِ صٲبا، ہیا دِ سِمٹَس 200 ٹھیلہٕ، خۄجہِ صٲبا، سِمٹَس 10 یا شِشتٕرَس 10 کوینٹل۔ یہِ چھُ واپس وَنان، دَپان، نہ حظ، مےٚ چھُ حالہ ضروٗرت، مےٚ چھُ اکھ کمپلیکس بنوومُت، وۄنۍ بناو دوٚیِم، فیاض صٲبَس بنووُم، بیٚیِس گوٚبرَس چھُ بناونَے، أمِس چھُنہٕ موقع یِوان۔ لیکن ییٚلہِ یہِ خۄجہِ صٲب ییٚمہِ دُنیا نیران، عقل چھُ وَنان، أمِس چھُ وُنہِ زُو آسان نیرنَے، نیٚچوٗ چھُ کران سرٛانہٕ گٔڑِس فون، ہے سرٛان دِنہٕ والیا، یہِ نہ زیادٕ دوٗرٮ۪کھ، ٹوٹھس نہ چھُ مِزاج ٹھیٖک کینٛہہ، ٹوٹھس چھُنہٕ صحت ٹھیٖک کینٛہہ، مےٚ باسان أمِس چھُ شاید نیرنٕکۍ افعال۔ أسۍ چھِ یژھان اگر أمۍ سُنٛد موت عشاء پتہٕ تہِ واقع سپدیو، یہِ کرون أسۍ کالے کفن دفن، کیازِ وۄنۍ زُرناوہن بہٕ یہِ گرِ، مےٚ چھِنہ لۄکٕٹۍ لۄکٕٹۍ شُرۍ، یِم کھوژن۔ ایا خۄجہِ صٲبا، کتھ دولتس چھُکھ دپان؟ امی ٲسۍ رسول کریم صلی اللہ علیہ وسلم صحابہٕ صٲبن سوال کران، صحابو، تۄہہِ منٛز چھا کانٛہہ سُہ ییٚمِس پننہِ مالہٕ کھۄتہٕ بیٚیہِ سُنٛد مال ٹوٹھ؟ صحابو لوٚگ بیک زبان وننہِ، اسہِ منٛز نہ حظ کٕہٕنۍ یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ حظ سارنٕے پنُن مال پانس ٹوٹھ۔ نبی کریم صلی اللہ علیہ وسلم فرموو، پنُن مال گوٚو سُہ، پنُن مال گوٚو سُہ یُس تۄہہِ پننہِ زندگی منٛز پننیو اتھو خرچٲیِو۔ پنُن مال گوٚو سُہ یُس تۄہہِ پننہِ زندگی منٛز پننیو اتھو خرچٲیِو۔ یُس مال تُہنٛدِ مرنہٕ کھۄتہٕ روٗد پتھ، تُہنٛدِ مرنہٕ پتہٕ یُس پتھ روٗد، سُہ گوٚو نہٕ تُہُنٛد مال کینٛہہ، سُہ گوٚو وٲرثن ہُنٛد مال۔ رب العالمینس منٛگو، رب العالمین بوزنہٕ پتہٕ عمل کرنُک توفیق۔ ربس سٲنۍ ہم تہٕ غم کاسہِ، سانہِ پریشٲنی کاسہِ۔ رب العالمین بیمارن بخش شفا۔ رب العالمین سٲنۍ پریشٲنی کر دوٗر۔ تُہۍ چھِو زانان، یُس ییٚتہِ اوترٕ حال حالٕے نار وٲرۍدات سپدیو، یتھ اندر مسجد تہِ آیہِ ہٮ۪نہٕ، گرٕ وٲلۍ تہِ آیہِ ہٮ۪نہٕ۔ اسہِ پزِ یِمن جوانن حوصلہٕ افزٲیی کرٕنۍ، تنقیٖد نہٕ، سوال نہٕ، بلکہِ پزِ اسہِ حوصلہٕ افزٲیی یِمن جوانن کرٕنۍ۔ یِمو جوانو ہمت کٔر، مسجد ہُنٛد ہیوٚت یِمو أڑہن مٹہِ، گرٕ والٮ۪ن ہٕنٛز ہیٚژٕکھ أڑہن مٹہِ۔ اسہِ پزِ اتھ تعاوُن کرٕ، اکاؤنٹ نمبر یِم سٲری کرِ مولانا مشتاق احمد ویری صٲب پیش۔ رب العالمینس منٛگو، ربا بیمارن بخش شفا، ربا بیمارن بخش شفا۔ چوٗنٛکہِ ییٚلہِ کینسرُک معاملہٕ چھُ یِوان اور بہٕ چھُس پنُن پان اتھ سۭتۍ منسلک کران۔ کیازِ ییٚمہِ ساتہٕ ییٚتھس مےٚ یتھ ٹایٹل وُچھ، یہِ کینسر، یہِ زانہِ سُہ ییٚمِس اتھ تٮ۪نٛگلس پٮ۪ٹھ کھۄر چھُ پٮ۪وان، یہِ زانہٕ بہٕ ییٚمہِ ساتہٕ بہٕ دٲدِس اندر ہٮ۪نہٕ آس، ییٚمہِ ساتہٕ بہٕ تکلیفس اندر ہٮ۪نہٕ آس، اور ہٮ۪رٕ اوسُم رب العالمین، اور یتھ زٔمیٖنس پٮ۪ٹھ ٲس جمعیت اہل حدیث جموں کشمیر۔ اللہ تعالیٰ کٔرِنۍ یتھ جماعتس وسعت عطا، رب العالمین کٔرِنۍ یتھ مدد عطا۔ مےٚ چھُ سُہ دۄہ یاد ییٚمہِ ساتہٕ بہٕ درٛاس علاج معالجہٕ خٲطرٕ۔ پتہٕ اوسُس قٲضۍ گُنڈ کِس بازرس اندر گاڑِ منٛز گوس سوار۔ مےٚ ٲسۍ زٕ بچہِ پانس سۭتۍ۔ ییٚمہِ ساتہٕ یِمو مےٚ رۄخصت دیُت، مےٚ دوٚپ، شاید چھُ میانہِ زندگی ہُنٛد ٲخری مراحل۔ لیکن ییٚلہِ بہٕ واپس آس، وٕچھِو جماعت کتھ چھِ لگان، وٕچھِو جماعتٕکۍ سربراہ کتھ چھِ لگان، وٕچھِو یِم قائد کتھ چھِ لگان۔ ییٚلہِ بہٕ واپس آس پننِس عیالس اندر، امہِ پتہٕ بیوٗٹھُس پننِس عیالس اندر، اور امہِ پتہٕ آو مےٚ پنُن عیال برونٛہہ کُن۔ عیال لوٚگ مےٚ وننہِ، مےٚ وٲتۍ شُرۍ وننہِ، اے سانہِ اوبا، أسۍ نا ٲسۍ غذا کھٮ۪وان، أسۍ نا ٲسۍ غذا کھٮ۪وان، أسۍ ہا ٲسۍ شامن آسان وزان، أسۍ ہا ٲسۍ شامن صرف رۄبس زارٕ پار کران، اے سانہِ مالہِ۔ لیکن اسہِ ہا وُچھ جمعیت اہل حدیث جموں کشمیرُک بالخصوص، ییٚمہِ ساتہٕ مولانا مشتاق احمد میری صٲب اوس یِوان، شامُک پہر اوس آسان، قریب قریب اوس پرٛٮ۪تھ دۄہ یِوان میری صٲب شامن میون گرٕ۔ امہِ پتہٕ اوس میٲنِس عیالس ہمت دِوان، اے، تٔمِس نہ چھُ پرواے کینٛہہ، تٔمِس چھِ جماعت سۭتۍ۔ اکھ چھُ وٕنکٮ۪ن چھُ پٔزۍ پٲٹھۍ حوصلہٕ افزٲیی کرٕنۍ یتھ، یِم اتھ تکلیفس اندر ہٮ۪نہٕ چھِ یِوان، تِمن اگر نہٕ غذا آسہِ، لیکن دوا پھوٚل گژھٮ۪کھ آسُن، کیازِ یہِ بٮ۪مٲرۍ چھِ انسانس مٲلی طور تہِ کمزور کران، یہِ چھِ انسانس اقتصٲدی طور تہِ قربان کران۔ پٔزۍ پٲٹھۍ چھُ حوصلہٕ افزٲیی، پٔزۍ پٲٹھۍ پزِ اسہِ یِمن جوانن لول برُن، یِم گرٕ پتہٕ گرٕ چھِ بیٚچھنہٕ خٲطرٕ نیران، یِم گرٕ پتہٕ گرٕ دامنہٕ پھٲلاوان، یِم کالہٕ أکِس سۭتۍ، صُبحن بیٚیِس سۭتۍ، امہِ خٲطرٕ دامن پھٲلاوان۔ ہیو، أسۍ نہ حظ چھُ پننہِ خٲطرٕ منٛگان کینٛہہ، أسۍ ہا ترٛاوو ییٚتہِ کینسر پیشنٹن کرو علاج، تِمن ہا آسو دوا پھوٚل دِوان، کیازِ یہِ حظ زانہِ سُہ یُس اتھ کُڑوِس عذاب تکلیفس اندر ہٮ۪نہٕ چھُ یِوان۔ رب العالمینس منٛگو، رب العالمینہ یِمن جوانن کر ہمت عطا، رب العالمینہ یِمن کر استقامت عطا، رب العالمینہ یِمن کر رٕژر عطا۔ پٔزۍ پٲٹھۍ اوس ونان عبدالمجید ندا صٲب، ییٚتہِ یِمن مبارک بٲدی، تتہِ چھُ گۄڈٕ یِہُنٛد مول موج مبارک بٲدی ہُنٛد مستحق۔ آز چھِو تُہۍ وٕچھان جوان کتھ کتھ پریشٲنی اندر چھِ مبتلا۔ یِم جوان چھِ گرٕ پتہٕ گرٕ پھیران، یِم جوان چھِ دُکان پتہٕ دُکان پھیران، امہِ پتہٕ چھُ پنُن دامان، یِم ہسا پڑھا لکھا، یِم ہسا MSc، یِم ہسا BA کٔرِتھ، یِم ہسا رٕتٮ۪ن خاندانن ہٕنٛدۍ، لیکن یِم چھِ پنُن وقت کڑان، پتہٕ چھِ ژےٚ بٲیِس برونٛہہ کُن یِوان، پتہٕ یِوان دُکاندارس برونٛہہ کُن پنُن دامان پھٲلٲیِتھ، بٔڑ ڈگری کٔرِتھ، پتہٕ پھٲلاوان پنُن دامنہٕ۔ ہے، بہٕ ہا چھُس یہِ کینسر پیشنٹ سٕنٛدِ خٲطرٕ پنُن دامنہٕ پھٲلاوان۔ یِمن دامنن ٲسۍزیو بھرپوٗر معاونت کران، یِمن کٔرِو حوصلہٕ افزٲیی، یِمن کٔرِو عزت افزٲیی، کیازِ پگاہ چھُو جواب دیُن رۄب سٕنٛدِس دربارس اندر۔ رۄبس منٛگو، رۄبا بوزنہٕ پتہٕ عمل کرنُک توفیق۔ رۄبا یِمو بٮ۪ماریو نِش دِ نجات۔ رۄبا ہم تہٕ غم کاس۔ وآخر دعوانا أن الحمد لله رب العالمين۔ السلام عليكم ورحمة الله وبركاته۔